أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹو بچو السلام علیکم رحمۃ اللہ وبرکاتہ گوبرو آج چھ ڈیٹ 12 اگست 2020 میون کلاس آج 7th میتھ ٹاپک چھم سمپل ایکویشن گوبرو تھی کھل تو پن کتاب سمپل ایکویشن چھ کر پیج نمبر 100 سمپل ایکویشن چھ کر 4.2 کوسچن نمبر 4 آز نو کوسچن کرن سالو دا فالوئنگ کوسچنز کوسچن نمبر 4 اے پارٹ سوال چھ 10P is equal to 100 گوبرو 10P چھ ایل ایچ ایس 100 چھ آر ایچ ایس 10P چھ ایل ایچ ایس 100 چھ آر ایچ ایس گوبرو 10P یہ تھی پتہ اس کیا چھ کر 10P ات من یہ نیومریکل ات کرو یہ کسا ات یہ کرو ڈوائڈ ات کیا روز 10 کرو ڈوائڈ 10 ایک یہ نسن یہ تھی تھومت کر 10 ڈوائڈ بائی 10 بیس پی یت سیت از اکول ٹو یت تہ کرو یور کن وکم خطر یوت زیوٹ کرن یت تہ کرو یہ ڈوائڈ 10 ایل آر ایچ ایسس تہ یت کور اس ڈوائڈ 10 یت کور اس یت تہ کور اس ڈوائڈ 10 ات رود 10 یت 0 کٹ ات رود پی یوتن تو یت کور 0 کٹ ات رود 10 تمیک مطلب گو اس درو پی یوک ویلیو ات رود پی یوتن پی از اکول ٹو 10 پی یوک ویلیو درو اس 10 ویریفائی کرو اس یہ ٹھیک کن یہ غلط 10P is equal to 100 10P ایل ایچ ایس آر ایچ ایس یہ پی یوک ویلیو اس درامت 10 گو 10 × 10 از اکول ٹو 100 یہ آر ایچ ایس یہ ایل ایچ ایس 10 کرو 10 سی ملٹیپل یہ سم 100 10 × 10 = 100 گو 100 is equal to 100 تیل اس یہ ویلیو ٹھیک دیر فور ایل ایچ ایس از اکول ٹو آر ایچ ایس گوبرو یہ گو کوسچن نمبر 4 اے پارٹ وچ بی پارٹ تھو نظر تھی ونکس بی پارٹس من ونکس بی پارٹس من بیاکھ بیک طریقہ سوال 10P + 10 از اکول ٹو 100 یہ ایل ایچ ایس یہ آر ایچ ایس وہ کت پہ کرو اس یہ 10P یہ پلس 10 ات کرو مائنس 10 ات کرو مائنس 10 پکو بروہ کن از اکول یہ آر ایچ ایس 100 ات یہ کور اس مائنس 10 یہ کور اس مائنس 10 یہ کور مائنس 10 یہ کور مائنس 10 گوبرو یہ دہن والو دہ ات کیا رود کہین گو تمیک مطلب تیل رود اس 10P is equal to یہ والو ہتس دہ تت رود 90 یعنی 100 کرو مائنس 10 ات رود 90 پت رود 10P اس کرو اس یہ ڈوائڈ 10 یہ کرو اس ڈوائڈ 10 یہ چھ 0 کٹ یہ گو 0 کٹ یہ رود 9 یہ رود پی تمیک مطلب اس درو تیل پی یوک ویلیو 9 گوبرو ویریفائی تہ کرو اس ویریفائی تہ ہیکو اس کر 10P + 10 = 100 10 × P کٹ برابر چھ اس درامت 9 پی یوک ویلیو کیا چھ اس درامت 9 10 × 9 + 10 = 100 یہ ایل ایچ ایس یہ آر ایچ ایس 9 یہ گو 10 × 9 = 90 + 10 = 100 90 + 10 = 100 برابر گو 100 = 100 دیر فور ایل ایچ ایس از اکول ٹو آر ایچ ایس گوبرو ات پہ تہ زارٹ ہم تہ مجھ امید کہ تہ آپ اصل پہ یہ سمجھ آمت تو اگر تہ توگ تھی کرو باقی پارٹ ات سی پارٹ ڈی پارٹ ای پارٹ ایف پارٹ جی پارٹ ایچ پارٹ جے پارٹ کیس تم تاریخ پارٹ ام کرو تھی پانے تو اگر تک گو ٹھیک اگر تک نی انشاء اللہ زندگی اس بہاؤ تیل پانے بیس لیسنس مز آز گو یوت باقی وسلام